اسلام علیکم ورحمت اللہ، امید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ. أسۍ تہِ چھِ الحمدُاللہ بِلکُل ٹھیٖک. آز رَنو أسۍ ژھٹہٕ ہاکھ. چلو کَرو ویٖڈیو تیٚلہِ سِٹاٹ. گۄڈنٮ۪تھ ژارو أسۍ یہِ ہاکھ اَصٕل پٲٹھۍ. ژور اَسہِ چھوٚل اَسہِ ییٚکیٛاہ اَصٕل پٲٹھۍ. یَپٲرۍ کِنۍ لوٚگ اَسہِ تیٖل، تیٖل آو. اَسہِ چھُ یَپٲرۍ کِنۍ گَنٛڈٕ تھوٚمُت مٕکرٲیِتھ، یہِ ترٛاوو أسۍ اَتھ اوٗرۍ. گَنٛڈٕ گوٚو فرٛاے. أسۍ ترٛاوو وۄنۍ اَتھ آب لیٖٹَر اَکھ. أسۍ ترٛاوو بِسمہِ اللہ کٔرِتھ لیٚدرِ چَمچہٕ اَکھ، مَژرانٛگَن چَمچہٕ اَکھ، بیٚیہِ ترٛاووس نُن چَمچہٕ زٕ، بیٚیہِ ترٛاووس بٲجل زٕ، دالچیٖن کَلمہٕ اَکھ، رَنٛگ پھٔلۍ اَکھ زٕ، بیٚیہِ ترٛاووس زیٖرٕ چَمچہٕ اوٚڑ، بیٚیہِ ترٛاووس گَرَم مَصالہٕ اَکھ چَمچہٕ، گرٛٮ۪کھ آیہِ اَتھ. أسۍ ترٛاوٕنۍ یَتھ ہاکھ بِسمہِ اللہ کٔرِتھ. یَپٲرۍ کِنۍ نِیو اَسہِ رۄہَن تہٕ بیٚیہِ ثوبوٗت مَژرانٛگَن، ترٛٲو بِسمہِ اللہ کٔرِتھ. بیٚیہِ ترٛاووس بٲدیان چَمچہٕ اَکھ. یَپٲرۍ نی اَسہِ دانہِ وَل، اَسہِ تھوٚو اَتھ نیُک نیُک کٔرِتھ. أسۍ کَرہون یہِ 10 مِنٹَن وۄنۍ یِتھَے پٲٹھۍ تَیار، یوٗت کال اَتھ وۄنۍ رَس تہِ ژَمہِ، ہاکھ تہِ گژھِ اَصٕل. 20 مِنَٹ گٔے، تُہۍ ہیٚکِو وٕچھِتھ سون ہاکھ چھُ وۄنۍ بِلکُل تَیار. تُہۍ ہیٚکِو وٕچھِتھ سون ہاکھ چھُ بِلکُل تَیار. اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو شِیَر، چَنَل تہِ کٔرۍزیو سَبَسکرٛایب. پنٛنٮ۪ن دۄہَن منٛز تھٲیزیو یاد، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک. اِنشاء اللہ مِلو وۄنۍ نٮ۪کٕسٹ ویٖڈیوَس منٛز. تَب تک کے لیے اللہ حافِظ.